آلِ بیت محمد صلوات۔ اللهم صل على محمد وآل محمد۔ حسین علیہ الصلوۃ والسلامس کٔرِو تعظیٖم، نزدیٖک نزدیٖک پہن اگر تُہۍ بِہِو، سُہ گژھِ زیادٕ بہتر، بنسبت کہِ أسۍ اگر چھٔکرٲیِتھ نِمو۔ بہتر چھُ، اَتھ چھُ طاقت۔ جمع گژھنَس أکسٕے جایہِ، اَتھ درٛاے آواز، اَتھ چھُ واریاہ طاقت۔ تہٕ پَرنہٕ چیٖز، ژٕ پَر کینٛہہ کینٛہہ، کٔژ تام مِصرٕ پَر۔ یَتھ منٛز چھِ اِنشاءاللہ سٲری، خۄدا تھٲیِن یِمَن سلامت، یِہِنٛدٮ۪ن اولادَن تھٲیِن سلامت۔ یَتھ منٛز چھِ اوترٕ مٲلۍ جوان، یِم چھِ، یِم تہِ چھِ اوترٕ مٲلۍ۔ بہٕ دِمہٕ تۄہہِ صرف اَکھ ژینہٕ وٕنِتھ۔ مےٚ چھَنہٕ لیاقت کِہیٖنۍ۔ تُہۍ چھِو صاحبِ معرفت۔ تُہۍ اگر مدد کٔرِو تہٕ اِنشاءاللہ بہٕ پَرٕ یِم کینٛہہ مِصرٕ تُہٕنٛدِ سۭتۍ۔ پرٛٮ۪تھ أکِس دٲدِس چھُ دوا۔ چھُ پرٛٮ۪تھ شوقس روا۔ اَمِچ خبر چھِ اوترٕ مارنٕے۔ وَن بیٚیہِ، وَن بیٚیہِ۔ عباس، ییٚلہِ حضرت یوسفس لٲیِکھ منٛزٕ ییٚلہِ حضرت یوسف نیوٗ پننیو بایو، یہِ ترٛووُکھ کیٛاہس۔ اَمہِ پتہٕ کیٛاہ کوٚرُن؟ نِش یعقوب۔ نِش یعقوبس آیے، یعنی مٲلِس نِش آیے۔ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ؟ ہٲوہَس تہنٛدِ رتہٕ بٔڑۍ جامہٕ، دوٚپہَس، یوسف گوٚے۔ یعقوبس علیہ السلامس ووٚنُکھ، ژےٚ ہسا چھُے حضرت یوسف اوسُے فرزند، یعنی سون بوے، سُہ گوٚو ضایع۔ دپان، یہِ بوٗزِتھ پۄتٕر مٲلِس بنیوس تیوٗت۔ یعنی وُنہِ چھُ زِندَے، وُنہِ چھُ حضرت یوسف زِندٕ، مگر أمِس پۄترٕ مٲلِس بنیو کُس حال؟ ژھٹہِ اَسفا ودان میانہِ۔ اوسُس ژھانٛڈان جایہِ۔ اوسُس ژھانٛڈان جایہِ جایہِ۔ بے قرار گوٚو حضرت یعقوب علیہ السلام۔ پۄترٕ اَمار گوٚو بے قرار۔ اوسُس ژھانٛڈان جایہِ جایہِ۔ آہ، میانہِ پۄترو، یَس ژےٚ ہیوٗ یوسف راوِ تہنٛدِس لَسہٕ۔ یعقوب گوٚو بے قرار۔ پۄترٕ اَمار گوٚو بے قرار۔ عزادارو، أسۍ گژھو کربلا۔ أسۍ گژھو کربلا۔ زانہِ تَمہِ ساتہٕ حال شاہ حسین پانے۔ وۄنۍ چھُ خاک مٔلِتھ لگُن۔ کیٛازِ وۄنۍ چھُ، اوٚتام اوس پیغمبر، وۄنۍ چھُ امام۔ وۄنۍ درٛاو امام حسین ژھانٛڈنہِ۔ آے تَمہِ ساتہٕ حال امام حسینُن سانہِ پانہٕ۔ علی اکبر برونٛٹھ کنہِ۔ بیٚیہِ علی اکبر۔ اوترٕ مٲلِس کیٛاہ حال؟ ییٚلہِ علی اکبرُک صدا گوٚو گوشہِ مُبارکن۔ ییٚلہِ علی اکبر۔ عزادارو، بوزِ ییٚمہِ ساتہٕ۔ صاحب معرفت۔ تۄہہِ آو سمجھ پتہٕ دود کیٛاہ چھُ آسان۔ اَدٕ کیٛاہ کوٚر امام حسین؟ عذاب کران۔ پٲٹھۍ آسہِ امام حسین پٲٹھۍ تھاوُن۔ کلان پوٚتُر۔ ییٚلہِ حظ یہِ تَتھ جایہِ ووت، کیٛاہ وُچھُن؟ مظلوٗمِ کربلاہَن کیٛاہ وُچھُن؟ لَبہِ بیٚیہِ یاد۔ وُچھُن پیومُت لَبہِ۔ محسوٗس کوٚر، امام مظلوٗمن کوٚر محسوٗس۔ کوٗفین منٛگان تریشا، اوس تشنہٕ۔ علی اکبر نِش نعشِ مبارک، أمِس نوٗرِ دیٖدس نِش۔ اَدٕ ہیوٚتُن پنُن یوٗسف عزیز ہیوٚتُن پنُن یوٗسف عزیز۔ کیٛاہ فرمٲیش کٔرنَس؟